بر محمد و آل محمد، آواز بلند صلوات۔ خدایا شفیع شیخ، باب الحوائج موسیٰ بن جعفر علیہ الصلوۃ والسلام، التماس دعا کر حاضرین، کسانی ہند نام بہ نام حاجات کر روا۔ آمین۔ حسین شی بیمار کربلا، سید سجاد، امام زین العباد علیہ السلام۔ بیمارو، بیمار دارو، التماس دعا۔ مجلس منٛز بیمار، مد نظر بیمار، پرٛٮ۪تھ کٲنٛسہِ بیمارس کر شفایہِ کامل عطا۔ آمین۔ خداوندا، سٲری جماعت رٔچھِن از ہر بلا۔ آمین۔ شفیع شی پوٚترٕ مول جناب امیر المومنین حضرت علی مرتضیٰ علیہ السلام، پرٛٮ۪تھ کٲنٛسہِ پوٚترٕ مٲلِس تھاو پوٚترٕ سایہِ بہار۔ آمین۔ طالب علمو چھِ جایہِ جایہِ پٮ۪ٹھ سوٗزمٕتۍ التماس دعا، واسطہٕ چھِ باب العلم مولائے کائنات حضرت علی علیہ الصلوۃ والسلام سٕنٛدۍ طالب علمن کر علمٕچ کامیٲبی عطا۔ آمین۔ جمیع علماء دین، مجتہدین، مراجع کرام، مع حضرت سید علی خامنہ ای و سید سیستانی مدظلہ الرحمن العالی و باقی مراجع سٲری تھاوُکھ با صحت و سلام۔ آمین۔ بر حضرت زہرا سلام اللہ علیہا بآواز بلند صلوات۔ اللهم صل على محمد۔ عزادارو، امام حسین کٔرِن قبوٗل سون پرُن سَوُن۔ گرٕ بار ترٛٲوِتھ، کارٕبار تہٕ سۄکھ آرام ترٛٲوِتھ چھِو جمع گٔمٕتۍ امام موسیٰ کاظم علیہ السلام سٕنٛدِس مُصیٖبتس بدلہٕ خٲطرٕ۔ سُہ غریٖبِ بغداد بے شک آسہِ سٲنۍ صدا بوزان۔ یعنی وٲحد معصوم چھُ یِہوٚے، ییٚمہِ ساتہٕ قٲد خان ژونُکھ، تَمہِ ساتہٕ اوسُس ریش سیاہ۔ ییٚمہِ ساتہٕ قٲد خان ژونُکھ، تَمہِ ساتہٕ اوسُس ریش سیاہ۔ مگر ییٚلہِ قٲد خانہٕ واریاہ وقت کوٚڑُکھ، تَمہِ ساتہٕ اوس ریش سفید۔ ریش اوس سفید گوٚمُت۔ گویا أمۍ گُزٲر جوٲنی تہِ گُزٲرٕن قٲد خانس منٛز تہٕ پیٖری تہِ گُزٲرٕن۔ جوانی تہِ قٲد خانسٕے منٛز، پیٖری تہِ قٲد خانسٕے منٛز۔ اگر ضروٗر آسہِ ہے امام موسیٰ کاظم علیہ السلام، یہِ آسہِ ہا اتھ قٲد خانس منٛز تہِ، توتہِ آسہِ ہا ودان جناب زینب سٕنٛدِس قٲد۔ أمِس آسہِ ہا نہٕ پننہِ قٲد خانُک، أمِس آسہِ ہے پنُن قٲد خانہٕ مُشتٕے گژھان، ییٚلہِ آسہِ ہے پھِران پوٚژھس جناب زینب سُنٛد قٲد۔ مالیو، حضرت زہرا کٔرنو مےٚ سان پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس شرمہِ رٲچھ عطا۔ تہٕ کیٛاہ وَنان صاحبِ کلام، مگر بوٗزِو پانہٕ تھک تھک تھپہِ ورٲے۔ بیٛاکھ ستم بنیو تس شاہس مٔرِتھ سیٖری اِلا کوٚرُکھ در بدر۔ کم سے کم۔ مٔرِتھ سیٖرے اِلہ کوٚرُکھ دار۔ یہِ آو امیر المومنینس پیش، یہِ آو شیرِ خۄدایس پیش۔ بۄچھِ ۂتۍ روٗدۍ موٗدۍ تہنٛدے تھدِ مگر زُبندو۔ بہٕ وَنہٕ پانے۔ جگر پارو۔ بۄچھِ ۂتۍ روٗدۍ موٗدۍ تہنٛدی جگر پارو۔ امام حسین، حضرت عباس، علی اکبر، حضرت قاسم، حضرت علی اصغر۔ مگر کِتھ پٲٹھۍ تُلزیو اکھ اکھ نٔر مےٚ سۭتۍ۔ بے کفن تہٕ بے مزارو، بے کفن۔ یاد کٔرِو نا، یاد کٔرِو نا سیٚکہِ صحرا، یاد کٔرِو نا تاپہٕ کرٛایہِ پتہٕ۔ یہِ وَنتہٕ سٕنٛدِ پوٚترٕ دادا۔ آے امیر المومنین سٕنٛدِ پوٚترٕ مرگو۔ پرٛٮ۪تھ کٲنٛسہِ اِمامَن چھُ ووٚنمُت۔ اے آغا، اے آغا، ورق میں۔ اَکہِ لَٹہِ کرو ڈیٹیل کرو امیر المومنین سٕنٛدِ ناوٕ، کیٛازِ امام موسیٰ کشید چھُ پوٚتُر دود امیر المومنین سُنٛد۔ حضرت زینب سٕنٛدِس پردس، حضرت زینب سٕنٛدِس برقعس۔ اَمہِ ساتہٕ میدانِ کربلا، ییٚمہِ ساتہٕ عمر ابن سعدن حُکم کوٚر پننِس فوجس، دوٚپنکھ، "نیٖرِو گٔژھِو، لوٗٹھ کٔرِو محل خانس منٛز۔" تمام فوج لاریو جناب زینب سٕنٛدٮ۪ن خیمن۔ اَکہِ لَٹہِ بوٗزِس بہٕ یُتھ۔ کُس حُکم کوٚر؟ عمر ابن سعدن پننہِ لشکرِ۔ تٔمۍ بے عارن دوٚپنکھ، گورِ مالیو وارٕ وارٕ بوٗزِو۔ کٔڑِوکھ بیٖبہٕ وُنہِ چھا بِہِتھ؟ وُنہِ چھا بِہِتھ؟ شان کیٛاہ چھُ؟ گٔژھِو کٔرِو لوٗٹھ امام حسین علی، علی مرتضیٰ سٕنٛزِ کورِ کٔرِو۔ یِمن چھا نامحرم، یِمن چھا نامحرم۔ اکھ کوٚرُن یہِ حُکُم، بیٚیہِ دِژٕن پام، بیٚیہِ دِژٕن پام۔ کۄس پام؟ آز کتہِ چھُ بابہٕ شاہ خیبر کُشا؟ آز کتہِ چھُ بابہٕ شاہ خیبر کُشا؟ شیرِ خۄدایو، موج چھِس نُماسہٕ۔ سُہ اَنہِ ہٮ۪کھ سۭتۍ پردٕ، پرِ ہٮ۪کھ دردٕ۔ کورٮ۪ن ہٕنٛزِ مایو آو نا کورِ۔ اکھ ظٲلمہ اکھ اوس، ییٚمِس ناو اوس ملک خسرو۔ دَپان اوسُس بہٕ یہِ وٕچھان، ییٚلہِ ٲسۍ امام حسین لوٗٹان، مےٚ وٕچھ دوٗرے، مےٚ وٕچھ خیمہٕ منٛز نیران، مےٚ وٕچھ پیٖڑا ژلان، مےٚ وٕچھ اکھ دیٖپ ژلان۔ یہِ دیٖپ ییٚلہِ ژٔج، تام پیٚیہِ ظٲلمَس نظرا۔ وٕچھس ییٚلہِ سنگ دِل ژلان، تام اوس پتے دُشمنِ خۄدا۔ عزادارو، کورِ مالیو، وارٕ کٔرۍ زِ خیال، یہِ ما چھِ عام کتھ پوٗرا۔ یہِ چھُ علی مرتضیٰ سُنٛد۔ ظٲلِم سیدان پتہٕ پتہٕ۔ یہِ پیٖر اوس ظٲلِما، ییٚلہِ آو حضرت عباس۔ الفاتحة.